دۄنوَے پنجتن پاک علیہ الصلوۃ والسلام وٕنکٮ۪ن چھُ زانان، وٕنکٮ۪ن چھُ ظُلُم پرٛٮ۪تھ کانٛہہ۔ خدایا، أسۍ رَنوے مےٚ پنجتن پاک علیہ الصلوۃ والسلام۔ خدایا، ایرانس کر کامیٲبی عطا۔ آمین۔ سٲنۍ مُجتہد، سٲنۍ رہبر، تِم تھاوُکھ باصحت، باسلامت۔ آمین۔ تِمن کر رٲچھ تہٕ رفاقت۔ آمین۔ خدایا، امریکہ کرُن نیست نابود۔ یا اللہ۔ اسرائیل کرُن نیست نابود۔ یا اللہ۔ یتھ جایہِ مومن چھِ، یتھ جایہِ مسلمان چھِ، خدایا، تِم تھاوُکھ باصحت، باسلامت۔ آمین۔ تِمن کر رٲچھ تہٕ رفاقت۔ آمین۔ اَسہِ کر سارنٕے زیارت 14 معصوم پاک نصیب۔ آمین۔ خدایا، ییٚمہِ دُنیا منٛز یہِ باتو با ایمان۔ آمین۔ مرنہٕ وقت کٔرۍ آسان۔ آمین۔ ایمان زمان اکھ صلوات۔ اللهم صل على محمد۔ بس معٲفی گژھِ نہٕ کینٛہہ، تُہۍ چھِو زانان، یُس یہِ مرثی فن چھُ، معٲفی گژھِ نہٕ کینٛہہ۔ کیٛازِ ذٲکِر صٲبن کوٚر گۄڈٕ مرثی لوبہ۔ أمۍ ووٚن تَتھ منٛز، اگر کٲنٛسہِ کِبُر گژھِ، بہٕ چھُس کینٛہہ بَلاے، سُہ چھُ یِوان ہوکھراونہٕ۔ کانٛہہ تہِ ٲسۍتَن، بہٕ آسہٕ بٕے، بہٕ کیٛازِ آسہٕ؟ مےٚ کیٛازِ گژھِ نہٕ پنٛنہِ جایہِ گُمَن، بہٕ چھُس ذٲکِر گژھان بَلاے۔ ہُپٲرۍ لگایہِ اِمام حُسین۔ چھِنہٕ مانان تیٚلہِ؟ آ، کیٛازِ یہِ چھُ مُصنِفو پان گولمُت یِمَن مرثیَن پَتہٕ۔ مرثیَن پٮ۪ٹھ گۄڈٕ محمد ووٚنمُت، نعت ؤنۍمٕتۍ، مداح ؤنۍمٕتۍ۔ بوزان چھِ کینٛہہ، کینٛہہ چھِ میٖڈیاہَس چَلان، معٲفی گژھِ نہٕ دِنۍ۔ یہِ چھِنہٕ ہُتھ مُڑے وَدنہِ، أسۍ چھِنہٕ وَدنی یوت۔ اِمام حُسین درٛاو مدیٖنہٕ منٛز، مگر یِمو مُصنِفو مرثی بَنہِ تِمو سوٗز ایٖصالِ ثواب اَکھ صلوات۔ اللهم صل على محمد وآل محمد۔ تِمو چھِ مرثی بَنہِ، تِمو چھِ پَنُن پان پیٖسمُت۔ مُصنِفو، یِمو یِم مرثی بَنہِ چھِ، تِمو چھِ گۄڈٕ بٲرِ تعالیٰ سٕنٛدۍ، خۄداے سٕنٛدۍ حمد ؤنۍمٕتۍ گۄڈٕ، تٔمۍ سٕنٛدۍ تعریٖف ؤنۍمٕتۍ خۄداوندِ کریٖم سٕنٛدۍ۔ پتہٕ محمد رسول اللہ صلی اللہ علیہ وسلم، تٔمۍ سٕنٛدۍ نعت ؤنۍمٕتۍ پتہٕ، حضرت محمد صلی اللہ علیہ وسلم۔ تَمہِ پتہٕ تہِ مولا سٕنٛدۍ مداح ؤنۍمٕتۍ۔ تَمہِ پتہٕ چھِ أسۍ وَدان پتہٕ یَتھ اِمام حُسین، اِمام حُسین ترٛوو مدیٖنہٕ، تٔمۍ ترٛوو پادشٲہی۔ سُہ درٛاو مدیٖنہٕ، مگر کیٛازِ؟ ییٚمے دیٖنہٕ مۄکھٕ۔ بٔڑۍ بابُن دیٖن اوسُس زِندٕ تھاوُن۔ 12000 کھس سوٗزِکھ اِمام حُسین علیہ الصلوۃ والسلام۔ یۄس دعوت کرو، یہِ چھُ دُنیاہَس منٛز دستوٗر، اگر کٲنٛسہِ أسۍ دعوت تھاوو، أسۍ چھِ بٕتھِ نیران پَتہٕ۔ مہمانَس مہمان نوٲزی کران، تٔمِس کھیٛاوان چاوان، تٔمِس پَتہٕ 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 نیران۔ مگر اِمام حُسین سُہ چھُ 12000 کھس، ژےٚ حظ ووٚن دعوتَس۔ ژےٚ یہِ دعوتَس، أسۍ چھِ بے خبر، اَسہِ چھُنہٕ کِہیٖنۍ دیٖنُک پَتہ۔ اَسہِ ہاو بٔڑۍ بابُن دیٖن کیٛاہ چھُ، نَتہٕ کَرو أسۍ پَگاہ بٔڑۍ بابَس نِش دعوت۔ دَپوس، اَسہِ سوزے اِمام حُسین کھس ساتھ۔ اِمام حُسین اوس زانان بٲرمہِ اِمامَس، یِمَن کیُتھ دعوت چھُ کَرُن مےٚ۔ زانان اوس۔ زانان چھُ پَتہٕ 28 رجب، یِہوٚے رجب آو، یَتھ منٛز چھِ بٔڑۍ دۄہ ییٚتہِ، یَتھ رجبَس منٛز۔ یَتھ منٛز چھِ تِم مومِن، تِم مُسلمان، یِم روزدار روزان چھِ۔ تِم روزدار، یِم روزدار روزان چھِ، یَتھ منٛز چھِ بٔڑۍ دۄہ ییٚتہِ، ولادت، کیٛاہ ووٚن ییٚمۍ علی اصغر ولادت۔ یا مولایہِ کائنات پگاہ ترٛوو أمۍ۔ بوٚڑ بارٕ اکھ بوٚڑ دۄہ اکھ، اکھ صلوات۔ اللهم صل على محمد۔ بس مےٚ گژھِ معٲفی دیُن، پَنُن چیٖز مرثی کینٛہہ۔ درٛاو اِمام حُسین 28 رجب، ییٚتھۍ رجبَس منٛز، 28 رجب ترٛووُن مدیٖنہٕ، پادشٲہی ترٛٲوٕن۔ پَتہٕ ووت 2 محرم کربلا۔ سفرَس منٛز درٛاو، اَتھ منٛز چھِ واریاہ دٔلیٖل، بہٕ ہٮ۪کہٕ نہٕ سُہ ؤنِتھ کینٛہہ، کیٛازِ ٹایم چھُنہٕ کینٛہہ۔ 2 محرم اوس سفرس، 2 محرم ووت کربلا۔ امام حسینن ہیوٚت یہِ زٔمیٖن مٔلۍ کربلا۔ یہِ اوس وٲران اکھ زٔمیٖن اکھ، یِہوٚے ہیوٚتُن مٔلۍ۔ اتھ بنووُن، یہِ کوٚرُن علی اکبرس ناوس یہِ زٔمیٖن۔ بوٗزمُت آسہِ ذٲکرن نِش، مےٚ گژھِ معٲفی دِنۍ، بہٕ چھُس نہٕ ذٲکر۔ علی اکبرس ناوس کوٚرُن یہِ زٔمیٖن، مگر یِم اَنن یہِ بُلٲیِتھ۔ یِم بنی اسد اَتھ لُکھ بسان ٲسۍ أنٛدۍ أنٛدۍ، یِم أنِن بُلٲیِتھ۔ دوٚپ، بہٕ چھُس زٔمیٖن تۄہہِ مٔلۍ ہٮ۪وان۔ کیٛاہ دیُت، کیٛاہ درہم واتے تَتھ، کیٛاہ پونٛسہٕ رقم واتے تَتھ، کیٛاہ کِتھ پٲٹھۍ ہیوٚتُن یِم اِمام حسینن یہِ زٔمیٖن یِمن؟ مگر دوٚپُن، بہٕ کَرو تۄہہِ بیٚیہِ واپَس یہِ۔ بہٕ کَرو تۄہہِ بیٚیہِ واپَس، مگر پَتہٕ یِن میٛٲنۍ زوار یور۔ تِم ٲسۍ زیو کھٮ۪وان چٮ۪وان، اکھ صلوات اَپٲرۍ۔ اللهم صل على محمد۔ مگر اِمام حسینن کٔر یِمو ؤصیت، دوٚپُن، بہٕ چھُس زانان مےٚ سۭتۍ کیٛاہ یی پیش۔ مےٚ سۭتۍ کیٛاہ یی پیش یَتھ کربلاہَس منٛز۔ تۄہہِ آسیو ابنِ زیادن خوف، تُہۍ نہ بٔرِو نہٕ پَتہٕ نیرنَس کینٛہہ، تُہۍ ہیٚکِو نہٕ مےٚ پَتہٕ دفن کٔرِتھ۔ یعنی زنانن کٔرٕن ؤصیت، تُہۍ نیٖرزیو، پھوٚتۍ تُلزیو سۭتۍ، ٹۄنٛگُر تُلزیو سۭتۍ۔ کُنہِ حالتہِ وٲتۍزیو کربلا، اَسہِ روزیو میٚژِ پٮ۪ٹھ، میٛانہِ سانٮ۪ن مددن پٮ۪ٹھ روزیو پَتہٕ۔ وۄنۍ اگر نہٕ تُہۍ زَنہِ تہِ ہٮ۪کان یِتھ، تُہۍ لۄکٕٹۍ لۄکٕٹۍ بَچہٕ سوٗزیو۔ لۄکٕٹۍ لۄکٕٹۍ بَچہٕ یِم نیران گِنٛدنہٕ خٲطرٕ، یِم تُلان ہلمہٕ منٛز سٮ۪کھ، پَتہٕ ترٛاوان سانٮ۪ن بدنن پٮ۪ٹھ۔ یہِ چھُ اِمام حسین کران ؤصیت یِمن بنی اسدٕکٮ۪ن لوٗکن۔ مگر سٲری مُصیٖبت پیٚیہِ وٕچھِنۍ پَتہٕ جنابِ زینب کربلاہَس۔ سردار بنے جنابِ زینب۔ زانان چھِ وٕنکیٚنَس شامَس وٕنکیٚن تہِ ظُلُم چلان۔ مےٚ دیُت ییٚمۍ ذٲکرَن تہِ یاد، دوٚپُن، جنابِ زینبَن وٕچھ سٲری مُضِر وٕچھ جنابِ زینبَن۔ مگر یِتھ پٲٹھۍ کٔر یِہوٚے جنابِ زینب پاک، مےٚ دِیٖزیو معٲفی بس۔ سۄے جنابِ زینب پھِرٲو۔ یہِ چھُ زانان کہِ شاہ کوٗتاہ ظُلُم چھُ کٔمِس۔ سوال وۄنۍ گوٚو، جنابِ زینب۔ آ جنابِ زینب سٕنٛدِ بٲے، سۄے جنابِ زینب۔ مےٚ روٗد مالہِ جنابِ زینبس۔ مےٚ روٗد سورُے، دوٚپُن، جنابِ زینب کٔر قۄربان، قۄربان۔ مگر زانان چھِو، سٲری چھِو وٕنکیٚس زانان جنابِ زینبس کُس ظُلُم چھُ۔ اکھ اکھ جوان آسہِ جنابِ عباس سٕنٛدِس ناوس پٮ۪ٹھ۔ کیٛاہ وَنان؟ دَپان خلقو سبے۔ زینب۔ وٕنکٮ۪ن دِوان صدا جنابِ عباس، وٕنکٮ۪ن تہِ دِوان جنابِ زینب صدا۔ میانہِ بایہِ، بہٕ چھسے بیکس وٕنکٮ۪نس تہِ۔ مگر کیٛاہ چھَس وَنان؟ دوٚپنَس بایو، یِمَن یِمن شٲمِل وٕنکٮ۪ن جنابِ زینب۔ گواہ اِشتہار أتھۍ سۭتۍ۔ لٔگِس صُبحس ژٕ تُل اِشتہار أمِس لٔگِس۔ اِشتہار دِوان۔ مگر یہِ جنابِ زینب زانہِ ہا۔ کۭتیٛاہ مُصیٖبت پیٚیہِ جنابِ زینبس۔ اگر کٲنٛسہِ چھُ شوق، أسۍ کرو زیارت جنابِ زینب۔ وٕچھ سا، اَنوُن یِہوٚے جنابِ زینب سلام اللہ علیہا۔ خدایا، اَسہِ کر سارنٕے زیارت جنابِ زینب نصیٖب۔ آمین۔ اَسہِ کر زیارت کربلا نصیٖب۔ آمین۔ مگر تۄہہِ چھُو پتہ أمِس جنابِ زینبس کیٛاہ آو پتہٕ پیش؟ سٲری ؤنۍزیو لیلہٕ کران أمِس۔ دپان تٔمۍ وٕچھ سٲری مصیٖبت۔ اَکہِ لَٹہِ وَنو سٲری روزان اِشتہار، کیٛازِ جنابِ زینب ہا زانہِ خۄداے۔ تٔمۍ ووٚن۔